Euzubillahimineşşeytanirracim. Bismillahirrahmanirrahim. Assalamu aleyküm ve rahmetullahi ve berekatuhu. Eğitim bacı, eğitim cemaatçı, duyuzun esi sabık mazmun yüzçü yüz kitab esparınçı sıçık köşer kitab. Etkar toy rahat tipuru, atmaz yüzün esi paranes unvan sabık an boş dil yeli van boş midüz toy moksar zan kiri. Az şu صف نمبر کنتر کلیو تو تاچو بچو صف نمبر کنتر ات صف نمبر کنتر اس یوزن دویم چھ جواب لکھو تو جو کتاب پچھ درج جواب لکھو ملیو کیسن سوالن ہن جواب یتی ب پاری تو تھو دھیان پت لکھتو کاوی پٹنی ایم سید گستو اک پڑھو یتی ٹھیک تے بی لکھو مگر ملیو مختصر جواب جواب اگر لکھو من سوال چھ واری بڑ بڑ جواب لکھو مگر مختصر جواب یت تہ لکھو تہ گژھ سہل پڑھن تہ گژھ سہل یاد کرن تہ گژھ سہل تہ تھو خیال گۄڈنیک سوال یس چھ گوبرو سہ چھ ونو منز کس کس فائدہ دین وول چیز چھ حاصل سپدا مختصر جواب چھ مے لکھمت یت لکر ربر کاغذ جڑی بوٹی آب گاس زالن تہ آکسیجن یم چھ تم چیز یم زن اس حاصل سپدان چھ پتہ چھ دویم سوال پیداوار دن وال زمینک پٹھم تہ کیاز چھ بچاون ضروری جواب چھ ات لکھمت مے ات منز چھ بیول زیو راونچ تہ فصل وپداونچ صلاحیت آسان ات لکھن چھوٹ جواب تاکہ تہی چھوٹ موٹ پٹ سوال تہ سمجھ امیک جواب تھیکو تہ ٹھیک پٹ دت تریم پیداوار دن وال زمینک پٹھم تہ رڈ گسن نش بچاون باپت کیا پز کرن یہ جواب چھت یہ بچاون خاطر پزن اسہ کل لاگن یا وورا کل رون تی کل لاگن دنوش ٹھیک پت شیم سوال ون کت کن چھ سلابک زور کم کرنس منز مدد کران ات چھ گوبرو جواب کل چھ رود وون زمینس منز سزان تو شرپان ام سیت چھ سلابک زور کم گسان ات کن لکھ اس شین سوال ٹھو بچو جواب مگر یم جواب لکھ اس مختصر ٹھٹ تو مٹ مچھ ومید کہ تھی تہ آسو ات کن دھیان تھومت زون تھومت ٹھیک پٹھ اس مے تعلیم تہ دس تو تھی لکھو پنہ کابی پٹھ یہ تم پتن کرو گھر تہ ات تعلیم تو بیئی کرو کوشش یس زن لکھن چھ یعنی اس یہ کاشر چھ تھوڑا مشکل پہن اس تاز ات سنس تیوتہ ٹچ روزان کہ اسر مگر اس پن زیو زبان یس یہ مشروم لہٰذا کرو اس وار وار کوشش لکھن پڑھن انشاء اللہ اگر پروردگارن زندگی دس پگہ کرو تہ ستن بی ملاقات بیس حساب بیس ات بی سوال باقی سوال تہ تم تہ تہد جواب لکھنچ کرو کوشش ونکس کرو اسی پہ بس اللہ تعالیٰ منگو سہ تھن اس سارے وارکار پگہ صبحس کرو انشاء اللہ تہ سن بی ملاقات دی تو اجازت باقی وسلام